فقیٖر ہسا گژھِ آسُن شٲعر ضروٗری، نتہٕ سۄ چھَنہٕ کَتھ۔ بوٚڑ فقیٖر چھُ حضرت رحمتن للعالمین، ییٚمۍ ووٚن، "الفقر فخری"۔ وَنان چھُ ہٹا کٹا مازَس ڈۄڈ ڈۄڈ کھار چھُ أزیُک جلسَس فقیٖر، مگر پانہٕ چھُنہٕ کران کِہیٖنۍ۔ یہِ اوس پانہٕ کران دٔسِل کٲم، یہِ اوس نہٕ بِہِتھ، أمِس ٲسۍ نہٕ مۄٹھ دِوان لُکہٕ ہتھا، أڑۍ کمرس، أڑۍ گردنہِ، أڑۍ نرٮ۪ن، تہِ کینٛہہ نہ، یہِ چھُنہٕ بیوٗٹھمُت تِتھ پٲٹھۍ کینٛہہ۔ مےٚ باسان، اگر وٕنکِکۍ یِم اَسہِ فقیٖرِ خۄدا چھِ، خاک کُس کیٛاہ چھُ کران، اللہ تعالیٰ ہَس نِش چھُ سارنٕے دیُن جواب۔ تِمن پزِ ہیٚچھِنۍ، اَسہِ کِتھ پٲٹھۍ گژھِ فقیٖری پاس۔ اولیاہن نِش گژھِ پاس، خۄدایس نِش گژھِ پاس، نبیَس نِش گژھِ پاس۔ تِمن پزِ پنُن پنُن کار کرُن، تِتھے پٲٹھۍ خواہ کانٛہہ ٹوپہِ سُوان چھُ، خواہ کانٛہہ زٔمیٖندٲری چھُ کران، خواہ کانٛہہ دٔسِل یا چھانہٕ، تِمن تہِ پزِ علی محمد گِلکار صٲبٕنۍ پٲٹھۍ پنُن کار پانہٕ کرُن، پتہٕ زیٖنِن تِم کمے، تِم زیٖنِن 10 رۄپیہِ دۄہس، مگر شہادت یی، سون فقیٖر ہسا چھُ پننہِ اتھٕ کماوان۔ روزگار کماوان۔ یہِ شہادت یی نہٕ تٔمِس، ہسا چھُ لُکہٕ ساسا پٔتۍ کِنۍ پکان سۭتۍ، پتہٕ چھُس باجہِ آسان سۭتۍ، ٹیپ آسان سۭتۍ، مۄٹھ چھُس دِوان، چپٕنۍ چھُس تُلان، پانہٕ نسا چھُنہٕ۔ حضرت علی محمد گِلکار تہٕ کینٛہہ چھِ ونان وۄستٲنی تہِ، تہٕ کینٛہہ چھِ ونان علی صٲب تہِ۔ یہِ چھُ بُنیٲدی شہرٕ روزن وول اوسمُت، ملارٹہ سرینگرس منٛز زامُت۔ مگر أہنٛز زندگی، یِمن چھِ سارنٕے فقیٖرن ہٕنٛز زندگی عجیٖب، مگر أہنٛز زندگی چھِ زیادٕ عجیٖب تر۔ کیازِ یہِ اوس وُنہِ واریاہ لۄکُٹ دور، 13 وُہُر، ییٚلہِ أمِس بابہٕ صٲبُن سایہِ ییٚمہِ دُنیا منٛز ووٚتھ۔ اَمہِ پتہٕ اوس أمِس بوٚڑ ہیوٗ بوے یُس اوس، سُہ اوس لگ بگ 8 وُہُر وُنہِ۔ ییٚلہِ اَمیُک معنی گوٚو کہِ یہِ اوس ژوٗرِم بچہٕ، یہِ اوس 2 وُہرٕے ہیوٗ۔ تہٕ ییٚلہِ أمِس بابہٕ صٲبُن سایہِ ووٚتھ، پتہٕ روٗز أمِس موج تہٕ بیٚیہِ نانۍ۔ أہنٛدِس گرس منٛز روٗد تعزیہ پُرسی برابر، مگر أمِس بچس پرُژھ نہٕ کٲنٛسے، أمِس کیٛاہ بنہِ وۄنۍ۔ تہٕ بہرحال، یُس زن خوتنہٕ چھُ آسان، خوتنہٕ، یعنی یتھ أسۍ ونان چھِ بیہناوُن کٲشِر پٲٹھۍ، سۄنت، سُہ تہِ آو نہٕ أمِس گرِ کرنہٕ کِہیٖنۍ۔ بابا، میون خیال تھٲیزیو۔ أمِس اوس وۄستہٕ ستار اوس اکھ، اللہ تعالیٰ سٮ۪ٹھاہ تھوٚد یہِ ہسا یہِ بُزرگ کوٚرمُت۔ تٕہٕنٛدۍ نیٚچوۍ کوٚر أہٕنٛزِ ہمشیرِ سۭتۍ۔ پتہٕ نیوٗ یہِ بیمن گرٕ، وۄستہٕ ستارٕنۍ نیٚچوۍ، تہٕ أمِس کوٚرُن خوتنہٕ گرِ۔ خوتنہٕ کٔرِتھ ییٚلہِ ٹھیٖک گوٚو، علی محمد گِلکار صٲب اَدٕ اوٚنُن پانہٕ گرٕ۔ اَتٮ۪ن چھُ ژینوٕنۍ لگان، ییٚمِس نہٕ خوتنس سُنٛد تہِ گُنجٲیِش ٲس گرس منٛز خوتنہٕ کرنس۔ بے شک۔ أمۍ کۭژاہ زندگی ہٕنٛدۍ مرحلہٕ آسن بُتھِ گُزٲرمٕتۍ۔ تہٕ بہرحال، یہِ روٗچھ ماجہِ تہٕ بیٚیہِ نانہِ۔ اکھ خاص اکھ بُزرگ، یُس زن وۄستہٕ خضر محمد گِلکار صٲب، تٔمۍ چھُ یہِ پننہِ سایس تل زیادٕ تھوٚومُت۔ یُس یہِ گِلکار، ییٚتہِ چھُ لفظِ گِلکار۔ گِلکار چھُ اکھ پیشہٕ اکھ یتھ کٔشیٖرِ منٛز، بے شک۔ یِمن دٔسِل ونان۔ دٔسِل۔ مگر ییٚلہِ أسۍ گژھو سنرس، یہِ گِلکار کر زاو ییٚتہِ کٔشیٖرِ منٛز، یعنی یہِ طٲیفہٕ کر گوٚو پٲدٕ؟ پٲدٕ۔ تہٕ گۄڈٕنیُک گِلکار یُس کشمیٖرس منٛز آمُت چھُ، تٔمِس چھُ اوسمُت ناو سید احمد، سید احمد یُس زن نیٚبرٕ پٮ۪ٹھ اوس آمُت حضرت امیر کبیرس سۭتۍ، بیٚیہِ حضرت میر محمد سۭتۍ۔ ہمدانی۔ تہٕ بیٛاکھ اوس تٔمِس سۭتۍ صدر الدین بدخشان۔ رحمت اللہ علیہ۔ یِمو دۄیو کٔر جامع مسجد یۄس سرینگر چھےٚ، تَتھ کٔر یِمو کٲم تِمن فنکارن سۭتۍ، تِمن کٲرۍگرن سۭتۍ، یِم تَمہِ وقتہٕ زمانس منٛز سٮ۪ٹھاہ مشہوٗر ٲسۍ۔ مگر تاریخ چھِ ونان، یِمو دۄیو نسا ہیوٚت نہٕ موٚزوٗرۍ تِمن کِہیٖنۍ۔ یِمو کٔر خۄش اسلوبی سان بحیثیت تبرکن جامع مسجد سرینگرس تہِ کٲم تہٕ بیٚیہِ خانقاہس تہِ۔ خانقاہ مولا۔ ییٚمہِ ساتن بادشاہ اوس سلطان سکندر ییٚتہِ یا بڈشاہ تہِ تَمہِ ساتہٕ تٔتھی۔ تہٕ پتہٕ پیوٚو یِمن ناو گِلکار، یِمن دۄن، یِم زن بیروٗنی، اکھ اوس بدخشانُک، بیٛاکھ اوس کارستانُک۔ أکِس اوس ناو سید احمد، بیٚیِس اوس ناو صدر الدین بدخشان۔ بدخشان۔ تہٕ گِلکار چھُ فارسی لفظ، کٲشِر پٲٹھۍ چھِ أمِس وَنان دٔسِل۔ مگر تَمہِ ساتہٕ ٲس فارسی زبان ییٚتہِ کٔشیٖرِ مۄغلن منٛز ہٕنٛدِ ذٔریعہٕ وٲژمٕژ، تہٕ أسۍ ٲسۍ نِکاح تہِ پرٛٲرِس تام لیکھان فارسی پٲٹھی۔ پٲٹھۍ۔ کانٛہہ وانہٕ وول اوس آسان، سُہ تہِ اوس لیکھان فارسی پٲٹھی حساب۔ عدالتس منٛز اوس آسان کانٛہہ چیٖز لیکھُن، سُہ تہِ اوس یِوان فارسی پٲٹھی لیکھنہٕ۔ تہٕ تَمہِ ساتہٕ، آز برونٛہہ وَنان چھُس بہٕ، یہِ 700 ؤری، اَمہِ ساتہٕ اوسُے رٮ۪واج فارسی لیکھنُک۔ تہٕ لہذا تھووُکھ أمِس یِمن ناو پتہٕ گِلہٕ کار۔ گوٚو گِلہٕ گٔے رب، گِل کار گوٚو یُس رَبہِ سۭتۍ کَرِ، یعنی جاے بَنایہِ، دٔسِل کٲم، دٔسِل چھُ اَتھ کٲشُر لفظ۔ وَننُک مطلب چھُ مےٚ یہِ کہِ یُس گِلہٕ کار لفظ علی محمد صٲبَس چھُ، یہِ چھُ سندن تِمن دۄن بُزرگن ہٕنٛدِ واسطہٕ، یِم زن زٕ بُزرگ اولیاء چھِ ٲسمٕتۍ، کیازِ اولیاء ٲسۍ تِم سٲری، یِمن سۭتۍ آے شاہ ہمدانس سۭتۍ یا تٕہنٛدِس فرزند ارجمند حضرت میر محمد میر محمد ہمدانی۔ اکھ ٲسۍ یِم ولی، بیٚیہِ ٲسۍ یِم دٔسِل۔ تہٕ پیوکھ ناو گِلہٕ کار۔ تہٕ گِلہٕ کار یُس لفظ چھُ، یہِ چھُ اَتی پٮ۪ٹھ کٔشیٖرِ منٛز بارسَس آمُت۔ گوٚو ییٚتٮ۪ن آیہِ اکھ ہسٹری گِلہٕ کار سٕنٛز۔ گِلہٕ کار کیٛاہ؟ تہٕ لۄکٹٮ۪ن مۄکٹٮ۪ن الفاظن اندر۔ زانکٲری۔ پتہٕ چھُ یُس زن مےٚ ووٚن کہِ وۄستہٕ خضر المعروف وۄستہٕ خضر گِلہٕ کار رحمتہ اللہ تعالیٰ علیہ، ییٚلہِ نہٕ وۄستہٕ علیس کٕہٕنۍ اوس پتہٕ نانۍ تہٕ موج، اَمہِ پتہٕ روٚٹ یہِ پننِس طُفیلس اندر وۄستہٕ خضرن۔ وۄستہٕ خضر چھُ، تِہُنٛد خاندان چھُ کۄلگامیُک۔ تِمن چھِ گٔمٕتۍ تقریباً 200-250 ؤری سرینگر ؤتھمٕتۍ بسنہِ۔ بسنہِ۔ تہٕ وۄستہٕ خضر چھُ تَمے کۄلگامہِ کہِ گِلہٕ کار خاندانُک شہر ووتمُت بسنہِ۔ تہٕ یِمن ٲش ناو چھِ، تِمن چھِ سارنٕے وَنان گِلہٕ کار۔ گِلہٕ کار۔ خاص سُہ گِلہٕ کاری سۭتۍ کران اوسمُت چھُ کانٛہہ، یا نہ چھُ اوسمُت کران کانٛہہ۔ مگر ییٚلہِ پتہٕ یہِ حضرت علی محمد گِلہٕ کار صٲب پرٛتھیو، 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 أمِس پیوٚو لۄکچہِ پانے پٮ۪ٹھٕے موٚزوٗرِ نیرُن۔ تہٕ اَتھ موٚزوٗرۍ کران کران ووت سُہ مراز، ییٚتٮ۪ن أسۍ وٕنکیٚس چھِ، یَتھ سٲرسٕے وَنان چھِ مراز۔ مراز۔ یہِ مراز ناو چھُ تھوٚومُت پانڈوو یَتھ۔ پننِس 1000 ؤرِیَس، یہِ ہسا یۄس تِمو 1000 ؤرِیَس حکوٗمت کٔر، گۄڈٕنیتھ چھِ پانڈوو ییٚتہِ حکوٗمت کٔرمٕژ۔ تِمو کوٚر ترٛٮ۪ن حصن منٛز کشمیٖر تقسیٖم ناوٕ پٲٹھۍ۔ یِتھ پٲٹھۍ وٕنکیٚس چھُ بارہمولہ چھُ، اننت ناگ چھُ یا سرینگر چھُ۔ تَمہِ ساتہٕ ٲسۍ ترٛےٚ ناو یَتھ پانڈوو کٔرمٕتۍ، أکِس اوس ناو مراز، بیٚیِس اوس ناو کمراز، مٔنٛزِم حصہٕ سرینگر یَتھ وسطہٕ کشمیٖر چھِ وَنان، تَتھ اوس ناو یمراز۔ تہٕ کمرازَس منٛز چھِ ییٚمۍ زندگی گُزٲرمٕژ۔ علی محمد گِلہٕ کار صٲبن چھےٚ لگ بگ سٲرٕے زندگی گُزٲرمٕژ کمرازس اندر۔ تہٕ ییٚتٮ۪ن یہِ کمرازس منٛز زندگی، تتٮ۪ن چھِ بٔڑۍ بار أہنٛدۍ طٲلب روٗدمٕتۍ۔ تِمن ہٕنٛدۍ طٲلب چھِ وٕنکیٚس لگ بگ سٲرسٕے ساوتھس منٛز، بلکہِ کشمیٖر کٮ۪ن اکناف و اطرافن منٛز روٗدمٕتۍ، مگر بیول چھُ وومُت حضرت علی محمد گِلہٕ کار صٲبن۔ تہٕ ییٚتٮ۪تھ أسۍ وٕنکیٚس بِہِتھ چھِ، بے شک۔ یِہُنٛد اکھ خاص طٲلب چھُ، ییٚمِس زن سلطان صٲبِ راہ چھِ ٲسمٕتۍ ونان، وٕنکیٚس سُلہٕ صٲبِ بنڈ، یُس کھنہٕ بل کہِ کٔدلہٕ اکہِ اندٕ چھُ بسان۔ تہٕ یہِ چھُ اوسمُت بہلہِ پایہِ أمِس مُریٖد تہٕ طالبِ صادق، یُس 30 ؤرین أکسٕے کوٹھرِ منٛز روٗد، سٲلِک بٔنِتھ خۄداے سٕنٛز عبادت کران۔ تٔتھۍ کوٹھرِ منٛز چھُ وٕنکیٚس یہِ تشریٖف تھٲوِتھ۔ تہٕ تٔتھۍ کوٹھرِ ہٕنٛدِس اَکہِ اَندٕ چھِ أسۍ بِہِتھ دامنَس تَل، پایہِ مُبارکَن تَل۔ نیٚبرٕ کَنہِ کۭتیٛاہ چھِ، مستوٗرات کۭژاہ چھےٚ، نۄشہِ کورِ کۭژاہ چھِ، تہٕ اَسی بُڈٕ کۭتیٛاہ چھِ تہٕ جوان کۭتیٛاہ چھِ۔ تہٕ آز چھُ یِہُنٛدُے وِصالہِ مُبارک، مگر أمِس مُتعلِق کانٛہہ کَتھ وَننہٕ برٛونٛہہ چھُ بہتر أہٕنٛدِس بَبَس مُتعلِق۔ بے شک۔ کیٛازِ بَجَر چھُ یہِ سورُے بَبہٕ سُنٛد۔ تہٕ یُس یہِ علی محمد گِلہٕ کار صٲب چھُ، أہٕنٛدِ زِندگی ہٕنٛدۍ کینٛہہ جُز چھِ یِم زَن مۄلٕلۍ چھِ۔ بے شک۔ سُہ چھُ روٗزمُت یہِ کہِ یہِ چھُ سادٕ اِنسان اوسمُت، سیوٚد سادٕ لِباس لاگان، سیوٚد سادٕ کھٮ۪وان۔ کیٛازِ أمۍ ٲس غریٖبی وٕچھمٕژ، بیٚیہِ انتہا غریٖبی۔ یہِ اوس پانہٕ یتیٖم، یہِ اوس یتیٖمن تہٕ غریٖبن قدر کران۔ دپان ییٚلہِ یہِ کٲنٛسہِ دٔسِل کامہِ گژھِ ہے، کانٛہہ ونہِ حظ، "اسہِ ہسا چھُ مکان بناوُن۔" یہِ اوس تٔمِس نصیحت کران، "ژےٚ چھیا رۄپیہِ 10؟ سیرِ ہٮ۪ککھا أنِتھ؟ لٔکٕر ہٮ۪ککھا أنِتھ؟ کر ژٕ تیار حالس۔" یہِ اوس نہٕ یکدم دپان، "بہٕ یِمے پگاہ کامہِ"، یِتھ پٲٹھۍ آز أسۍ گژھو چھانس دٔسِلس، یا بہٕ ہسا یِمے پگاہ کامہِ۔ سُہ چھُنہٕ ونان أمِس چھا گُزارٕ، أمِس چھا بناوُن لایق، پُرن چھسا نہ چھسا، یہِ چھُ دپان بہٕ یِمے کامہِ۔ ییٚلہِ وۄنۍ أزیُک دٔسِل کامہِ گژھان چھُ، ہُمِس چھُنہٕ آسان کٕہٕنۍ چیٖز۔ أمِس چھُ دٔسِل ونان، "میٲنۍ موٚزوٗرۍ کھٔژٕے، کیازِ بہٕ ما پرٛارے ژےٚ؟" مگر ییٚلہِ وۄستہٕ علیس اوس دپان کانٛہہ، "مےٚ چھُ لۄکُٹ مۄکُٹ گان بناوُن یا مکان بناوُن"، یہِ اوس أمِس بیٚہوان أڑِس گٲنٛٹس، دپان اوسُس، "گوٚبریا، پرواے مےٚ بر کینٛہہ، اَن ژٕ اکھ چیٖز، کر ژٕ لٔکٕر تیار، اَن، ترٛاو ژٕ سیرِ۔" تِمن دۄہن ٲس خام سیرِ یِوان۔ بیٚیہِ ما چھُے کانٛہہ چیٖز وٕچھُن، اتھ لٔگۍ تن 6 رٮ۪تھ تہِ، پتہٕ یِمے بہٕ کامہِ۔ گوٚو، یہِ اوس نہٕ تٔمِس کھالان پھرٛٮ۪س ٹِہرِس پٮ۪ٹھ کھاسہِ کینٛہہ۔ پتہٕ کیٛاہ اوس کران؟ پتہٕ اوس تی کھٮ۪وان، یہِ تِمن 10 بٲژن تیار آسہِ ہے، کھاہ سیُن آسہِ ہے کُنہِ ساتہٕ، کھاہ گیُن آسہِ ہے، یہِ اوس سۄے ٹیٚٹھ چاے چٮ۪وان، یِم تِم 10 بٲژ چٮ۪وان ٲسۍ۔ اتھ دٔسِل کامہِ منٛز چھےٚ تٔمۍ ایٖماندٲری ہٲومٕژ تیٖژ۔ تیٖژ ایٖماندٲری چھِ تٔمۍ ہٲومٕژ، دَپان أکۍ ٹھیکہٕ دارن دیُت تٔمِس انعام تَمہِ ساتہٕ۔ تَمہِ ایٖماندٲری سان کٲم کران کینٛہہ، یَتھ وَنو ایٖماندٲری۔ مگر ییٚمہِ ساتہٕ أسۍ ہسٹری بوزو یا پَرو علی محمد گِلکار صٲبٕنۍ، سُہ چھُ اوسمُت ٹھیکہٕ دار ٲسۍتن اَتٮ۪تھ یا نہ ٲسۍتن اَتٮ۪تھ، مٲلِک ٲسۍتن اَتٮ۪تھ یا نہ ٲسۍتن، سُہ اوس یہِ سورُے میٹیٖریل استعمال کران ایٖماندٲری سان۔ دَپان پَتہٕ ہسا کَرِ أمِس آزمٲیشہِ تَمہِ وقتہٕ ٹھیکہٕ دَرو۔ أسۍ ہسا وٕچھو، یہِ ما کَرِ کینٛہہ خیانت دٲری۔ نہ، ییٚلہِ یہِ پاس درٛاو، أمِس آیہِ زٕ ناوٕ دِنہٕ۔ تِمن دۄہن اوس یہِ گژھان مال بارہمولہ کھنہٕ بلے۔ کھنہٕ بل چھُ گاٹھ روٗدمُت، یعنی ناون ہُنٛد اَڈٕ۔ بے شک۔ ییٚتٮ۪ن یہِ ہسا یہِ رسول میٖر صٲبن تہِ ووٚن، بدنام کٔرتھس کھنہٕ بل کِس گاٹھس۔ گاٹھ معنی گوٚو نہٕ ییٚتہِ توٚمُل چھُ یِوان دِنہٕ، گاٹھ چھُ وَنان ییٚتٮ۪ن گاڑِ اَڈٕ آسہِ، ییٚتٮ۪ن سٹاپ آسہِ۔ ییٚتہِ چھُ اوسمُت مرکز کھنہٕ بل تَمہِ ساتہٕ، ییٚلہِ زَن ناوَن منٛز ٲسۍ یورٕکۍ چیٖز نِوان، اسلام آبادٕکۍ چیٖز ٲسۍ گژھان بارہمولہ، بارہمولہ تہٕ سرینگرٕکۍ چیٖز ٲسۍ واتان، مگر اَڈٕ اوس یَتھ گاٹھ وَنو أسۍ کٲشِر پٲٹھۍ، سُہ اوس کھنہٕ بل۔ بے شک۔ تہٕ کھنہٕ بل کِس گاٹھٕ کہِ ذٔریعہٕ چھےٚ زٕ لٔکرِ ناوٕ، ناوَن منٛز ٲسۍ تَمہِ ساتہٕ اَصٕل، زٕ لٔکرِ ناوٕ آیہِ بَرنہٕ اسلام آبادٕ بحیثیتِ تحفہٕ تہٕ انعامہٕ گِلکار صٲبَس تَمہِ وقتہٕ۔ یِتھ پٲٹھۍ وٕنکیٚس چھُ انعامہٕ یِوان دِنہٕ بَڑٮ۪ن بَڑٮ۪ن، یِم زَن تَتھ لایق آسَن، خاتِم ادیٖب آسَن یا شٲعر آسَن یا حٲکِم آسَن، تِمَن چھُ یِوان شال دِنہٕ انعامہٕ، کرور بوٚد رۄپیہِ دِنہٕ انعامہٕ۔ أمِس آیہِ تَتھ وقتَس منٛز بوٚڑ بارٕ انعامہٕ، یَتھ انعامَس برابر نہٕ نوٚم انعامہٕ ہٮ۪کو أسۍ، یعنی نوٚم چھُنہٕ تَتٮ۪ن کِہیٖنۍ۔ زٕ لٔکرِ ناوٕ آیہِ بَرنہٕ، تِم آسان بالکل کایِر لٔکٕر آسہِ یا دیودار لٔکٕر آسہِ۔ یہِ آو باضٲبطہٕ اعلان کرنہٕ، یِم ہسا چھِ أمِس انعامہٕ أہنٛزِ ایٖماندٲری، أہنٛدِس صداقتس، أہنٛدِس خلوٗصس۔ یہِ چھُ أہنٛدِ زندگی ہُنٛد اکھ، مےٚ باسان، اکھ تبرُک اکھ۔ بے شک۔ بیٛاکھ زندگی ہُنٛد پہلو یُس أمِس چھُ تہٕ وٕنکیٚس یُس تحریٖک دِوان چھُ، یُس حٮ۪س دِوان چھُ، سُہ کہِ أمۍ چھےٚ مرنہٕ کِس ٹایمس تام پانہٕ کٔرمٕژ کٲم۔ یہِ اوس وٲنٛسٹھ اِنسان تہِ، مگر یہِ اوس پانہٕ کران دٔسِل کٲم۔ یہِ اوس نہٕ بِہِتھ، أمِس ٲسۍ نہٕ مۄٹھ دِوان لُکہٕ ہتھا، أڑۍ کمرس، أڑۍ گردنہِ، أڑۍ نرٮ۪ن، تہِ کینٛہہ۔ نہ، یہِ چھُنہٕ بیوٗٹھمُت تِتھ پٲٹھۍ کینٛہہ۔ مےٚ باسان، اگر وٕنکِکۍ یِم اَسہِ فقیٖرِ خۄدا چھِ، خاک کُس کیٛاہ چھُ کران، اللہ تعالیٰ ہَس نِش چھُ سارنٕے دیُن جواب۔ تِمن پزِ ہیٚچھِنۍ، اَسہِ کِتھ پٲٹھۍ گژھِ فقیٖری پاس۔ اولیاہن نِش گژھِ پاس، خۄدایس نِش گژھِ پاس، نبیَس نِش گژھِ پاس۔ تِمن پزِ پنُن پنُن کار کرُن، تِتھے پٲٹھۍ خواہ کانٛہہ ٹوپہِ سُوان چھُ، خواہ کانٛہہ زٔمیٖندٲری چھُ کران، خواہ کانٛہہ دٔسِل یا چھانہٕ، تِمن تہِ پزِ علی محمد گِلکار صٲبٕنۍ پٲٹھۍ پنُن کار پانہٕ کرُن۔ پتہٕ زیٖنِن تِم کمے، تِم زیٖنِن 10 رۄپیہِ دۄہس، مگر شہادت یی، سون فقیٖر ہسا چھُ پننہِ اتھٕ کماوان۔ روزگار کماوان۔ یہِ شہادت یی نہٕ تٔمِس، ہسا چھُ لُکہٕ ساسا پٔتۍ کِنۍ پکان سۭتۍ، پتہٕ چھُس باجہِ آسان سۭتۍ، ٹیپ آسان سۭتۍ، مۄٹھ چھُس دِوان، چپٕنۍ چھُس تُلان، پانہٕ نسا چھُنہٕ، پانہٕ چھُ ہٹا کٹا مازس ڈۄڈ ڈۄڈ کھار چھُ أزیُک جعلساز فقیٖر، مگر پانہٕ چھُنہٕ کران کِہیٖنۍ۔ یہِ چھُ بٔڑۍ کار کران، مگر یُس زن تحریٖک دِوان چھُ، آز سبق دِوان چھُ علی محمد گِلکار صٲب، خبر کینٛژن دۄہن ما آسہِ بٮ۪مار گوٚمُت، تِتسٕے کالس آسہِ چھُٹی أمۍ کٔرمٕژ کارس، نتہٕ چھُ یہِ روٗدمُت بہلہِ پایہِ پٲٹھۍ أکِس عام اِنسان سٕنٛدۍ پٲٹھۍ پنٕنۍ کٲم یعنی گِلکٲری کران۔ أہنٛز یۄس گِلکٲری چھےٚ، وُنہِ تہِ آسان اسلام آبادس منٛز، خواہ کُنہِ جایہِ مسجد شریٖف آسہِ، خواہ کٲنٛسہِ ہُنٛد پرٛون مکان آسہِ، سُہ تہِ آسہِ تُہنٛدے اَتھٕ۔ بے شک۔ تبرُکن چھُ اَڑیو تھوٚومُت، أسۍ والہو مکانہٕ، مگر یہِ چھُ وۄستٲدٮ۪ن بنوومُت، یہِ چھُ سٲنۍ مرشدن بنوومُت، تِم چھِنہٕ وُنہِ تہِ پہران تتھ اتھٕ لاگنس کِہیٖنۍ، بلکہِ چھُ تبرُکن اَڑیو تھٲومٕتۍ تِمے خام سیرِ، یِم زن علی محمد گِلکار صٲبنہِ دستہِ مُبارکہٕ سۭتۍ آمٕژ چھِ تتھ منٛز بَرٲے کرنہٕ۔ بے شک، بے شک۔ تہٕ بہٕ چھُس بیٚیہِ کران، یِم زن اَسہِ کٔشیٖرِ منٛز نوٚم، یِم زن زنٮ۪ن چھِ نِوان لوٗٹِتھ سۄن، توٚمُل نِوان، پلو نِوان، تِم مہٕ کٔرِن یہِ۔ یہِ چھُ ڈاکہٕ زٔنی تہذیٖب سان۔ اکھ ڈاکہٕ زٔنی گٔے وان پھٕٹراووکھ روتلہِ، یا چرس کٕنو، یا بیٚیہِ کینٛہہ کرو، سۄ تہِ چھِ ڈاکہٕ زٔنی۔ مگر تَمہِ کھۄتہٕ چھِ ڈاکہٕ زٔنی أکِس نۄشہِ کورِ وَنو، برٛم دِموس، جعلسٲزی وَنوس، گرٕ یِموس، پتہٕ وَنوس ٲکھتی تِم کَتھٕ یِم تٔمِس بیٚہوان چھےٚ۔ کیٛاہ؟ ژےٚ ما چھے تۭر کھسان؟ آز چھِ کھسٲنی۔ ژےٚ ما چھے کوٚش وٮ۪سران؟ آز چھِ وٮ۪سرٲنی۔ ژےٚ ما چھے نہٕ نِندٕر یِوانی؟ یہِ چھُنہٕ، یِم چیٖز چھِ سارنٕے۔ ہۄ چھِ دَپان، ہُہ موج بیٚنہِ سیوٚد سادٕ، مےٚ سَمکھیو زَن خواجہ خضر۔ خواجہ خضر چھُنہٕ یہِ آسان، یہِ چھُ جعلساز آسان۔ اَمہِ قٕسمہٕ کٮ۪ن فقیٖرن چھُس بہٕ ییٚتٮ۪تھ وَژھِ ماجہِ بار بار وَنان، وٕنکٮ۪س دارٕ بہٕ ٹوٗپۍ۔ یِم یِیِن، علی محمد گِلکار صٲبٕنۍ زندگی پٔرِن، سۄ بوٗزِن، پتہٕ وٕچھِن تٔمِس کُس معیار اوس، سیوٚد سادٕ معیار، بیٚیہِ پننیو اَتھو، یُس یہِ پننیو اَتھو کھیوٚن چھُ، پننیو اَتھو کٲم کَرٕنۍ چھےٚ، اَتھ چھےٚ سند سٲنِس رسوٗلِ خۄداے۔ صلی اللہ علیہ وسلم۔ اَتھ چھےٚ سند سانٮ۪ن اولیاہن ہٕنٛز۔ بے شک، اَتھ چھےٚ سند سانٮ۪ن بُزرگانِ دیٖنن ہٕنٛز۔ اکھ سیرِ موٚزوٗر اوس اَکہِ دۄہ سیرِ ترٛاوان زیٚنہِ کھۄڈَس منٛز۔ تٔمِس کۭژاہ رب چھِ آسان؟ واریاہ۔ کوٹھٮ۪ن تہِ، اَتھن تہِ۔ اَپٲرۍ درٛاو رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ سٲری لوٗکھ درٛاے، یہِ ہسا یہِ سلام کرنہِ، دیٖدار کرنہِ۔ سیرِ موٚزوٗر چھُ دَپان، بہٕ تہِ گژھٕ ہا، مگر بہٕ کِتھ پٲٹھۍ گژھٕ؟ بہٕ چھُس موٚکُر اِنسان، مےٚ چھےٚ رب لٔج۔ رسوٗلِ خۄدا صلی اللہ علیہ وسلم حکیٖم اوس، تٔمۍ وُچھ أہنٛز ژھرٛٹھ ژھرٛٹھ۔ سُہ آو خلقو منٛزٕ نیٖرِتھ، سُہ آو أمِس سیرِ کھۄڈَس پٮ۪ٹھ۔ أتی کٔرنَس اورَے سلام۔ ہُہ گوٚو منٛدٕ چھوٚپ۔ دوٚپنَس، "ژٕ کیٛازِ گوٚبریا پریشان؟" دوٚپنَس، "بہٕ حظ اوسُس دَپان، بہٕ تہِ یِمہٕ ہا اوٚتُے، مگر بہٕ کَرٕ پٔٹھراو اَتھٕ، بہٕ کَرٕ یِمہٕ ژےٚ نِش۔" دوٚپنَس، "نہ، ژےٚ ما چھے پَتہ ژٕ کُس چھُکھ؟ ژٕ چھُکھ حبیٖب اللہ، یعنی خۄداے سُنٛد دوست۔" دوستِ خۄداے۔ حبیٖب چھُ پیوٚمُت لقب سٲنِس رسوٗلِ خۄدا، حبیٖبِ خۄدا۔ أمِس ووٚنُن، "بہٕ تہِ حظ چھُس حبیٖب اللہ، خۄداے سُنٛد دوست، مگر بہٕ حظ ییٚتہِ موٚزوٗر چھُکھ، ژٕ تہِ حبیٖب اللہ۔" ہُہ گوٚو حٲران، "بہٕ کیُتھ حبیٖب اللہ؟" دوٚپنَس، "ژٕ چھُکھ نا خلقن رنٛزناوان، ژٕ چھُکھ نا خلقن خدمت کران؟ اگر رۄپیہِ زٕ تہِ چھے میلان، مگر ژٕ چھُکھ نا محنت کران یتھ ربہِ منٛز؟" تہٕ پتہٕ ووٚننَس، "ژٕ چھُکھ حبیٖب الناس، نہ خۄداے سُنٛدُے یوت دوست چھُکھ نہٕ، ژٕ چھُکھ لوٗکن ہُنٛد تہِ دوست۔ کیٛازِ ژٕ چھُکھ عوامہٕ خٲطرٕ یہِ اتٮ۪ن یہِ کران۔" پتہٕ دوٚپنَس، "ژٕ چھُکھ حبیٖبی، ژٕ چھُکھ میون تہِ دوست۔" ترٛےٚ ڈگری آیہِ دِنہٕ أکِس موٚزوٗرس، یُس نہٕ اولیاہن تہِ حٲصِل گژھان چھِ، 1000 ؤری تہِ وٲنٛس آسہِ۔ حبیٖبِ خۄدا کوٗتاہ مُشکِل چھُ بنُن، حبیٖبِ رسوٗل کوٗتاہ مُشکِل چھُ بنُن، حبیٖب الناس، یعنی تمام لُکھ رنٛگ نسل یکسو ترٲیِتھ۔ گوٚو یُس تہِ درم یتھ کائناتس منٛز چھُ، خواہ سِکھ چھُ کانٛہہ، بٹ چھُ کانٛہہ، سارنٕے ہُنٛد چھُکھ ژٕ دوست، سارنٕے ہُنٛد چھُکھ ژٕ ہمدرد، سارنٕے چھُکھ ژٕ اتھٕ شہلاوان۔ ترٛےٚ حبیٖب آیہِ وننہٕ، خۄداے سُنٛد دوست تہِ، نبی سُنٛد دوست تہِ، تہٕ یہِ آو وننہٕ سیرِ موٚزوٗرس۔ اگر أزیُک یہِ فقیٖر یُس برٛم دِوان چھُ، لوٗٹان چھُ تہذیٖب سان، اگر سُہ اتھ حدیث شریفس کُن نظر کرِ، سُہ کٔرتن باضٲبطہٕ کمٕے زیٖنتن، مگر شہادت ییٖتن، یہِ حظ چھُ پننیو اتھو کران، یہِ نہ حظ چھُنہٕ لوٗٹان کینٛہہ۔ یہِ تحریٖک دِوان چھُ از علی محمد گِلکار صٲب یتھ زمانس منٛز، یتھ سٲرسٕے کٔشیٖرِ، خاص کر تِمن مصنوعی جعل ساز فقیٖرن، یِم لوٗٹان چھِ، نقدٕ کِنۍ تہِ لوٗٹان، جنسہٕ کِنۍ تہِ لوٗٹان، پتہٕ خۄدا دِ نجات کُنہِ جایہِ عصمتس پٮ۪ٹھ تہِ تِم اتھٕ تراوان۔ تہٕ یہِ چھُ خاص کر أہنٛزِ زندگی ہُنٛد اکھ بوٚڑ بارٕ یہِ ہسا یہِ۔ پتہٕ ییٚلہِ وۄستہٕ علی اوس بیٚہوان مُریٖدن منٛز، سُہ اوس تِمن دپان، سیوٚد سادٕ زندگی گُزٲرِو، ہاو باو مہٕ کٔرِو، گُمنڈ، تکبر وغٲرٕ یِم چیٖز، یِمن چیٖزن اوس نہٕ سُہ لور کِہیٖنۍ۔ تہٕ سورُے سبق چھُ وٕنکیٚس چھُ یِہوٚے وجہ۔ حالانکہ گِلکار صٲب اوس نہٕ پوٚرمُت لیوٚکھمُت کِہیٖنۍ، سُہ کیٛاہ پرِ ہے؟ ییٚمِس نہٕ ختنہٕ آو گرِ کرنہٕ، ییٚمِس ختنہٕ تہِ آو بیٚیِس گرس منٛز کرنہٕ، سُہ کم کالج گژھِ ہے؟ مگر بٔڑۍ بٔڑۍ یِم زن کالجن منٛز پروفیسرز چھِ وٕنکیٚس، بٔڑۍ بارٕ یِم عٲلِم چھِ، تِم چھِ سرخم کٔرِتھ گِلکار صٲبنِس کلامس تہٕ گِلکار صٲبنِس یہِ ہسا یہِ آسنس۔ تہٕ بہرحال، ییٚلہِ وۄنۍ شٲعری کُن گژھو گِلکار صٲبنہِ، یہِ چھُنہٕ ضروٗری، اَسہِ چھُ تھوٚومُت یاد، فقیٖر گژھِ شٲعر ضروٗری آسُن، سۄ چھَنہٕ دٔلیٖل۔ کُنہِ ساتہٕ آسہِ فقیٖر شٲعر تہٕ سُہ چھُ فقیٖر توتہِ۔ کانٛہہ شٲعر آسہِ شٲعر، سُہ چھُنہٕ ضروٗری سُہ آسہِ فقیٖر تہِ۔ وٕنکیٚس کۭتیٛاہ شٲعر چھِ تیٚلہِ یِم کالچَس وَنان چھِ ریڈیو، واہ واہ، واہ واہ، اور بولے، اور بولے، پَتہٕ چھا تِم فقیٖر تیٚلہِ؟ پَتہٕ چھا تِم فقیٖر؟ تِمو چھُ آسان علمہٕ کہِ ذٔریعہٕ مغز مٲری کٔرمٕژ۔ کالچَس چھُ کلچرل اکیڈمی تِمن وَنان، اور بولو، اور بولو، مُقرر، مُقرر۔ تِم چھا فقیٖر خۄدا تَتہِ؟ نہ، اَسہِ چھُنہٕ خۄداے نجات تِمن سۭتۍ تضاد کینٛہہ، مگر اکھ غلط فہمی چھےٚ سٲنِس یَتھ کٔشیٖرِ منٛز، فقیٖر ہسا گژھِ آسُن شٲعر ضروٗری، نتہٕ سۄ چھَنہٕ کَتھ۔ بوٚڑ فقیٖر چھُ حضرت رحمتاً للعالمین، ییٚمۍ ووٚن، "الفقر فخری والغنی۔" سُہ کَتہِ چھُ تیٚلہِ شٲعر اوسمُت؟ سُہ چھُنہٕ شٲعر تیٚلہِ اوسمُت۔ ہاں، ییٚتٮ۪ن وَنہٕ بہٕ یہِ کَتھ ضروٗری، حضرت امام غزالی رحمتہ اللہ، یُس زن تصوفُک امام چھُ یِوان ماننہٕ، سُہ چھُنہٕ شٲعر کینٛہہ۔ تٔمۍ یۄس کتھ ؤنمٕژ چھےٚ، سۄ چھِ کیٖمیاے سعادتس منٛز ؤنمٕژ، نثرس منٛز، یعنی یِتھ پٲٹھۍ نثر تہٕ نظم چھُ، احیاء العلومس منٛز۔ مگر شٲعر چھُنہٕ کینٛہہ۔ اگر سُہ شٲعر چھُنہٕ، امیُک معنی گوٚو سُہ کیٛاہ؟ سُہ چھُ تصوفُک امام۔ یِتھے پٲٹھۍ چھُ کانٛہہ شٲعر آسان، گۄڈٕ چھُ وٕچھُن اُہُنٛد کلام کیٛاہ چھُ، أمِس مُرشِد کُس چھُ، اُہُنٛد وۄتھُن بِہُن کیُتھ چھُ، أمِس کم مقام چھُ حٲصِل۔ نتہٕ آسہِ بٔلۍ شٲعری یٲژ تہٕ لہذا ییٚتٮ۪ن علی محمد گِلکار چھُ اکھ، مےٚ باسان ورگا اکھ آسہِ علی محمد گِلکار، ییٚمۍ اکُے غزل آسہِ ووٚنمُت، یہِ چھُ بوٚڑ بارٕ فخر۔ اَڑِ کُلیات چھِ سارنٕے، خواہ کم یا زیادٕ، واریاہ کِتاب چھِ لیٖچھمٕژ۔ علی محمد گِلکار صٲبُن چھُ سُہ اَکٕے غزل، مگر یہِ اَکھ غزل چھِ تصوف کٮ۪ن تِمن سارنٕے معاملاتن، سلوٗک کٮ۪ن تِمن سارنٕے معاملاتن حل کران۔ ییٚلہِ سُہ غزل پران چھِ أسۍ، تہٕ ییٚلہِ ببن چھُ ووٚنمُت، دم غنیمت زان نادان غٲفلو، ووٚنمُت چھُنہ؟ کتھ کُنی چھے، چھے کُنی کتھ، پیٖر باوان کٲملو۔ دم غنیمت، ییٚلہِ اتھ معنی کرو، أتھۍ دمسٕے پٮ۪ٹھ چھِ کاینات، دمس پٮ۪ٹھ چھُ 18,000 عالم۔ دمسٕے پٮ۪ٹھ چھُ یہِ سورُے نژان، یہِ کارخانہٕ۔ 18,000 عالم چھُ دمس۔ أمۍ زان یہِ دم کر غنیمت۔ غنیمت۔ پتہٕ کتھ چھے کُنی۔ أمۍ ؤنۍ اکٕے کتھ، زٕ کتھ چھنہٕ تتہِ کِہیٖنۍ۔ کتھ چھے کُنۍ، یۄس عٲجِز چھےٚ، زٲیِد چھےٚ، پتہٕ کمن آیہِ اتھِ، کمن آیہِ نہٕ اتھِ۔ پتہٕ ووٚننس أتھۍ منٛز، بوے ہیٚتو پانس۔ سُنا اکھ مویتی چھی ژےٚ دوٗر۔ پتہٕ ووٚننس، عشق رہبر مُشک میٖلِتھ درگُلو، درگُلو۔ گوٚو یُس لے گۄلاب أسۍ نِمو، تتھ چھُ مُشک، مگر اَسہِ چھُنہٕ یِوان سُہ مُشک کِتھ پٲٹھۍ۔ گۄلاب کِس ؤتھرس منٛز یِتھ پٲٹھۍ مُشک چھُ، کٲنٛسے یی نہٕ اَتھِ۔ مُشک یِیہِ، مگر اَتھِ یِیہِ نہٕ مُشک۔ کُس چیٖز چھُ؟ یِتھَے پٲٹھۍ چھُ اِنسان سٕنٛدِس وجوٗدس منٛز خۄداے یا داے۔ تہٕ فقیٖرن ووٚن، ژٕ ہا چھُکھ تیوٗت نزدیٖک پننِس خۄدایس منٛز، یِتھ پٲٹھۍ گۄلاب ؤتھرس منٛز مُشک۔ اَتھ یہِ مےٚ باسان، یہِ لفظ یُس أمۍ ووٚنمُت چھُ، یہِ چھُنہٕ بڑیو بڑیو شٲعرو ووٚنمُت کینٛہہ۔ یہِ چھُنہٕ بڑیو، یِہوٚے چھُ تفسیٖر، نحن اقرب الیہ من حبل الورید۔ یِہوٚے چھُ تفسیٖر رسوٗلِ خۄدایس مُتعلق فرموو اللہ تعالیٰ ہن، النبی اولیٰ بالمؤمنین من انفسہم۔ نبی تہِ ہسا چھُو تۄہہِ ساروی کھۄتہٕ قریٖب، خۄدا تہِ چھُو ساروی کھۄتہٕ قریٖب۔ اَتھ کٔر ترجمٲنی گِلکار صٲبن، یِتھ پٲٹھۍ گۄلابس منٛز مُشک چھُ، یِتھے پٲٹھۍ، یعنی یُس یہِ لفظ چھُ، مےٚ گوٚو نہٕ یُتھ لفظ بڑٮ۪ن بڑٮ۪ن شٲعرن ہٕنٛدِس کلامس منٛز تہِ نظرن۔ أتی ووٚنُن أکِس جایہِ أتھۍ غزلس منٛز، گاہ چھُ مُشتاق، گاہ چھُ عاشق پانسٕے، گاہ چھُ برسر، گاہ مےٚ بیوٗٹھُم برتلو۔ یہِ گوٚو وحدت الوجوٗد۔ یعنی سٲرسٕے منٛز گوٚو مےٚ نظرِ سُے۔ أکِس جایہِ وُچھُم برس تل بحیثیتِ مُسافِر دٔپِتھ، بیٚیِس جایہِ وُچھُم تختس پٮ۪ٹھ بحیثیتِ فٲصلہٕ کران، بیٚیِس جایہِ وُچھُم أکِس رنگس منٛز أکِس جایہِ۔ یِہوٚے گٔے تفسیٖر، فأینما تولوا فثم وجه الله۔ اے میانہِ بندٕ، یپٲرۍ ژٕ وُچھکھ، یپٲرۍ ژٕ نظر ترٛاوکھ، تپٲرۍ چھُسے بٕے۔ تُہۍ وُچھِو، کینٛہہ لفظ چھِ أمۍ ؤنۍمٕتۍ، یہِ کوٗتاہ مۄلُل چھُ۔ دوٚپُن، وَتھ چھِ اصلٕچ، وَتھ چھِ اصلٕچ، تَتھ چھُ محرم جان باز۔ جان باز گوٚو مُجٲہِد، جان باز گٔے اولیاء، جان باز گٔے فقیٖرانِ خۄدا، جان باز گٔے تِمے یِمن مُتعلق فرموو رسوٗلِ خۄدایَس۔ صلی اللہ۔ ؤلِو، وۄنۍ چھِ أسۍ جہادِ اکبرس کُن گژھان۔ تِمو جنگو پٮ۪ٹھٕ واپس یِتھ، وۄنۍ چھِ جان باز۔ مگر پتہٕ ووٚنُن، ستھ چھِ وادی، ستھ چھِ وادی، کتھ چھِ کُنی مُکملو۔ پتہٕ ووٚنُن لیکھتِس منٛز شاید، مےٚ چھُنہٕ پوٗرٕ پوٚرمُت کینٛہہ۔ آشہِ چانہِ پوٗرٕ علیس گاش آو، مَچھ ماران خۄردٕ عالم دردِلو۔ گوٚو، مےٚ ؤنۍ اکھ زٕ مِصرٕ اَمے غزلٕکۍ، یہِ چھُ پوٗرٕ غزل۔ ییٚلہِ یہِ غزل ترٛاوُن بازرس منٛز، یعنی تَتھ ترٛکڑِ پٮ۪ٹھ ییٚتٮ۪ن یہِ تولنہٕ یِوان چھُ، کٔمۍ سُنٛد کلامہٕ کوٗتاہ چھُ معیٲری، کٔمۍ سٕنٛدِس کلامس کوٗتاہ وزن چھُ۔ اَتھ غزلس منٛز چھِ تصوفٕکۍ تِم سٲری رموٗز، اَتھ غزلس منٛز چھِ تصوفٕکۍ تِم سٲری اسرار، یِمن کینٛژن مصرن منٛز یِم علی محمد گِلکار صٲبن بیان کٔرمٕتۍ چھِ۔ تہٕ یۄس زن یہِ ہسا یہِ لیٚچھمٕژ چھےٚ کلیلِ لدنی۔ کلیلِ لدنیَس منٛز چھُ ہوومُت، یہِ ہسا چھُ، یۄس یِہٕنٛز خاندان چھُ اوسمُت، سُہ ہسا چھُ بحیثیتِ زٲژ کِنۍ کھر اوسمُت، کھر۔ مگر ییٚمہِ ساتہٕ اقوامِ کشمیٖرس نظر چھِ دِوان أسۍ، تہٕ کھر، تَتہِ چھِ سارنٕے زٲژَن ہٕنٛز بُنیاد۔ کھر لفظ آو نہٕ مےٚ نظرِ تَتہِ کِہیٖنۍ، مگر کلیلِ لدنی وٲلۍ چھِ لیوٚکھمُت آسان، حالانکہ کھر تہِ چھِ ذات اکھ، واریاہ چھِ زٲژ، یِم اَسہِ باران چھِنہٕ وَنان، مگر تِم چھِ زٲژ۔ تَمیُک معنی گوٚو نہٕ خۄدا دِ نجات، خۄدا دِ نجات، خۄدا دِ نجات، بہٕ ہٮ۪کہٕ نہٕ اَمہِ اورٕ ؤنِتھ کِہیٖنۍ۔ مگر یُس یہِ گِلکار لفظ چھُ، یہِ چھُ خاندانَس ییٚمِس سۭتۍ جُڑِتھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ خۄدا تہٕ بنٛدٕ چھُ جُڑِتھ پانہٕ ؤنۍ۔ تہٕ گِلکار دٔپِتھ چھُ سُہ سٲرسٕے یَتھ وادی منٛز مشہوٗر۔ خاص کر ساوُتھ کٮ۪ن لوٗکَن چھُس بہٕ کران مُبارک تہِ تہٕ دُعا تہِ، یِتھ پٲٹھۍ یِمو لَلو یہِ ساوُتھ کشمیٖرُک، یعنی یہِ اَمہِ سرینگرُک یہِ گِلکار۔ مےٚ باسان تٔمۍ تہِ چھِ یِم لَلوٕنۍ۔ تُہۍ لَلوُن گِلکار صٲب، سون ہمساے، بہٕ چھُس بڈگامہِ، سُہ چھُ سرینگر، اَسہِ اوس کُنُے ڈسٹرکٹ۔ ڈسٹرکٹ اوس اَکٕے۔ تہٕ تۄہہِ للوُن سُہ، یہِ للوُن زَن بہٕ تۄہہِ۔ یہِ چھُ میون مول، یہِ چھُ میانہِ بڈگامیُک، یہِ چھُ میانہِ سرینگر، مگر تۄہہِ للوُن سُہ از تام۔ وٕنکیٚس چھِ تُہنٛزٕے ذُریات۔ بے شک۔ ذُریات معنی گٔے شجرِ سلوک۔ یُس شجرِ سلوک چھُ، سُہ چھُ سٲنِس گامَس منٛز، بے شک۔ سُہ چھُ سٲنِس علاقَس منٛز، سُہ چھُ سرینگرَس منٛز تہِ، سُہ چھُ بارہمولہَس منٛز، خاص کر ساوتھَس منٛز چھُ پرٛٮ۪تھ گَرَس منٛز اُہُنٛد ویوہار، اُہُنٛد شوق تہٕ اُہُنٛد لول۔ تہٕ اَسہِ دِیِن اللہ تعالیٰ توفیق۔ آمین۔ أہنٛدٮ۪ن یِمن کلامن پٮ۪ٹھ پکنُک، آمین۔ أہنٛدٮ۪ن، یہِ ہسا، یِم زن أہنٛدۍ بُزرگ چھِ تصوف کہِ سلسلہٕ، تِم۔ یُس وۄنۍ وٕنکیٚس چھُ سُلہٕ صٲبہِ بنڈ، یہِ چھُ روٗدمُت خاص طٲلب اُہُنٛد، خاص، یہِ ہسا یہِ، شٲگِرد اُہُنٛد، تہٕ أسۍ چھِ أہنٛدسٕے دۄہس پٮ۪ٹھ یوٚتَتھ آمٕتۍ۔ اے پاک پروردگارا، اَسہِ روز تہٕ از رٲضی، آمین، اَسہِ پٮ۪ٹھ تھاو تہٕ یہِ بُزرگ رٲضی۔ آمین۔ از کر تہٕ سانٮ۪ن